اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ سیونتھ کلاس، مضموٗن سون چھُ اُردو۔ سون عنوان أزیُک چھُ پرندے کی فریاد۔ گوٚبریو، آز چھُ اَسہِ یہِ لیسن پَرُن۔ اَتھ لیسنَس منٛز پَرو أسۍ تٔمِس جانوَر سٕنٛز، تٔمِس پرِنٛدٕ سٕنٛز فریاد کہِ یُس بنٛد چھُ آسان آمُت تھاونہٕ۔ آتا ہے یاد مجھ کو گزرا ہوا زمانہ، وہ باغ کی بہاریں، وہ سب کا چہچہانا۔ پرِنٛدٕ وَنان بنٛد روٗزِتھ کہِ مےٚ ہسا چھُ آتا ہے یاد مجھ کو گزرا ہوا زمانہ، مےٚ ہسا چھُ یاد پٮ۪وان سُہ وقت یُس گُزریام، وہ باغ کی بہاریں، تِمَن باغَن ہٕنٛدۍ بہار، وہ سب کا چہچہانا، تِمَن سارنٕے ہُنٛد، پرِنٛدَن ہُنٛد، یعنی یِم أمِس سۭتۍ ٲسۍ باقی آسان، تِمَن ہُنٛد یہِ بول بوش۔ آزادیاں کہاں وہ اب اپنے گھونسلے کی۔ کَتہِ، دَپان، وۄنۍ کَتہِ چھُس آزاد تِتھ پٲٹھۍ، یِتھ پٲٹھۍ پنٛنِس گھونسلَس منٛز، پنٛنِس ٲلِس منٛز کیٛاہ اوسُس کران؟ اب اپنے گھونسلے کی، اپنی خوشی سے آنا، اپنی خوشی سے جانا۔ پنٛنہِ مرضی پٮ۪ٹھٕے اوسُس یِوان، پنٛنہِ مرضی پٮ۪ٹھٕے اوسُس نیران۔ لگتی ہے چوٹ دل پر، آتا ہے یاد جس دم۔ دَپان، تَمہِ ساتہٕ ہسا چھُم دِلَس چوٹ لگان، تَمہِ ساتہٕ ہسا چھُم دِلَس تکلیٖف گژھان، ییٚمہِ ساتہٕ یاد چھُم سُہ وقت پٮ۪وان۔ شبنم کے آنسوؤں پر کلیوں کا مسکرانا، یعنی یِم ہسا شبنمٕکۍ قطرٕ ٲسۍ آسان، تِم أچھ پھیٖرۍ ہی باسان، تِمَن پٮ۪ٹھ کلیَن ہُنٛد اَسُن۔ کلی گوٚو گوٚبریو پھٹوُنُے پوش، یُس چھُ پھۄلوُن آسان، اَڑٕ لیوٚکھ اَڑٕ پھوٚل پوش۔ وہ پیاری پیاری صورت، وہ کامنی سی مورت، آباد جس کے دم سے تھا میرا آشیانہ۔ وہ پیاری پیاری صورت، کٕمَن ہٕنٛز؟ یِمَن پوشَن ہٕنٛز، یِمَن کلیَن ہٕنٛز۔ وہ کامنی سی مورت، یِہٕنٛز خوٗبصوٗرتی، آباد جس کے دم سے تھا میرا آشیانہ۔ آباد، یِہٕنٛدِ دمہٕ سۭتۍ میون گَرٕ اوس۔ یعنی پرِنٛدَن ہُنٛد گَرٕ چھُ تیٚلے آباد، ییٚلہِ چمنَن منٛز بہار آسہِ، ییٚلہِ کُلٮ۪ن کُجَن منٛز بہار آسہِ، تیٚلہِ چھِ یِہٕنٛدۍ گَرٕ تہِ آسان پرِنٛدَن ہٕنٛدۍ آباد۔ پرِنٛدَن ہٕنٛدۍ گَرٕ چھِ آسان کُلنٕے پٮ۪ٹھ۔ ییٚلہِ کُلۍ چھِ، تیٚلہِ چھِ یِہٕنٛدۍ گَرٕ تہِ۔ گوٚبریو، پرِنٛدٕ چھُ یہِ فریاد کران کہِ پرِنٛدٕ چھُ سُہ جانوَر یُس نہٕ بنٛد یَژھان چھُ روزُن کینٛہہ، یُس بالکل آزاد گژھِ آسُن۔